سپدِ۔ رۄخ مےٚ ہٲیِو یا نبی، رۄخ مےٚ ہٲیِو یا نبی، رۄخ مےٚ ہٲیِو یا نبی۔ سۄکھ مےٚ میلم نظرِ چانہِ، سۄکھ مےٚ میلم نظرِ چانہِ، پردٕ از مُژرٲوِتو، پردٕ از مُژرٲوِتو، شوٗبوٕنۍ معشوق میانہِ۔ کس ونَے بہٕ حال دِلہٕ کی، کس ونَے بہٕ حال دِلہٕ کی، کُس مےٚ یاور ژےٚ سوا، کُس مےٚ یاور ژےٚ سوا، کُس مےٚ یاور ژےٚ سوا۔ جوش دیُتنم عشقہٕ نارن، جوش دیُتنم عشقہٕ نارن، گوش اسہِ کُن تھٲوِتو، گوش اسہِ کُن تھٲوِتو، شوٗبوٕنۍ معشوق میانہِ۔ روح دوٚپنَے پاک ذاتن، روح دوٚپنَے پاک ذاتن، منٛز صفاتن چھُکھ رحیٖم، منٛز صفاتن چھُکھ رحیٖم۔ رحم و کرمٕچ بٔڑ عنایت، رحم و کرمٕچ بٔڑ عنایت۔ بے کسن فرمٲوِتو، بے کسن فرمٲوِتو، شوٗبوٕنۍ معشوق میانہِ۔ یُتھ گۄنہگار چھُس بہٕ ہرگِز، یُتھ گۄنہگار چھُس بہٕ ہرگِز، جہنمُک چھُمن کینٛہہ تہِ خوف، جہنمُک چھُمن کینٛہہ تہِ خوف۔ ژھٮ۪تہٕ کٔرِتو نار ہِجرُک، ژھٮ۪تہٕ کٔرِتو نار ہِجرُک۔ بارِ دِل کٔرِتھ۔ سُے مےٚ وۄنۍ بٔلراوِ تو، سُے مےٚ وۄنۍ بٔلراوِ۔ اللہ یُس دود غٲرن ہٮ۪کہِ نبٲوِتھ، یُس دود غٲرن ہٮ۪کہِ نبٲوِتھ، سُے مےٚ وۄنۍ أژراوِ تو، سُے مےٚ وۄنۍ بٔلراوِ تو، سُے مےٚ وۄنۍ بٔلراوِ تو۔ شوٗب وٕنہِ معشوق میانہِ۔ چھُم نہٕ کینٛہہ سامان بُڈٕ، چھُم نہٕ کینٛہہ سامان بُڈٕ، سامان چھُم چون نامِ پاک، سامان چھُم چون نامِ پاک۔ واے چھُم نہٕ کینٛہہ سامان بُڈٕ، چھُم نہٕ کینٛہہ سامان بُڈٕ، سامان چھُم چون نامِ پاک، سامان چھُم چون نامِ پاک۔ اَمہِ نامہِ پاکچی وصلٕچی، اَمہِ نامہِ پاکچی وصلٕچی شربتا مےٚ للہ چاوِ تو، شربت مےٚ للہ چاوِ تو۔ شربت مےٚ للہ چاوِ تو، شوٗب وٕنہِ معشوق میانہِ۔ روے مےٚ ہٲوِو جان و دل، روے مےٚ ہٲوِو جان و دل۔ پایہِ نازن ہُنٛد ہے ژےٚ، پایہِ نازن ہُنٛد ہے بہٕ ژےٚ۔ عشقُنُے پیمان میونُے، عشقُنُے پیمان میونُے۔ وارٕ از ازماوِ تو، وارٕ از ازماوِ تو، وارٕ از ازماوِ تو۔ شوٗب وٕنہِ معشوق میانہِ۔ آو حامی ژاو دربار، آو حامی ژاو دربار۔ چھُے گداگر یا رسول، چھُے گداگر یا رسول۔ یتھ جامِ عشقس نش چھُ دٲیِم، یتھ جامِ عشقس نش چھُ دٲیِم۔ پیالہٕ تَمہِ کُے نبی اکبر جناب محمد رسول اللہ۔ آئینہ پنُن وجہ روی جناب محمد رسول اللہ۔ یا اللہ، یِم سٲنۍ مریض، یا اللہ، تِمن بخش شفا۔ حاضر مریضن شفا، ییٚمہِ گامہٕ کٮ۪ن مریضن شفا، کُل اُمت کٮ۪ن مریضن شفا، یِمو بٮ۪مارو سوال کوٚرمُت، یا اللہ، تِمن بخش شفا۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ معزز، قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا وخیر الجزا فی الدارین۔ اللہ تعالیٰ سُنٛد اسہِ بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ بیٚیہِ اکہِ پھِرِ یتھ جامعس اندر بصحت و سلامت جمع کٔرۍ۔ تہٕ بیٚیہِ چھِ بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تہٕ معزز سامعین، آز چھُ ماہ ربیع الثانی گوٚو سٹارٹ، بلکہ 8 تاریخ چھُ آز۔ چونکہ تۄہہِ آسہِ وُچھمُت اوترٕ پٮ۪ٹھ ٲسۍ عُرسن ہٕنٛدۍ ایام چلان۔ شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ تعالیٰ علیہ ہُنٛد عُرس مبارک تہِ اوس۔ محبوب عالم رضی اللہ علیہ رحمہ ہُنٛد تہِ اوس عُرس مبارک۔ تہٕ وۄنۍ چھُ عُرس مبارک پیرانِ پیر حضرت شیخ سید عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ۔ 11مِس تاریخس پٮ۪ٹھ۔ آز کرو انشاءاللہ الرحمن کوشش، اتھ جمعہس اندر کرو یِمن اولیاء کرامن ہٕنٛدِس شانس اندر کینٛہہ بیان، یِہنٛدۍ أسۍ نام لیوا چھِ، یِہنٛدۍ أسۍ محب چھِ۔ اللہ تعالیٰ بڑٲیِن یِہُنٛد محبت زیادٕ زیادٕ سانٮ۪ن دِلن منٛز، تہٕ بیٚیہِ دِیِن اَسہِ یِہنٛدِس نقش قدمس پٮ۪ٹھ پکنُک توفیق۔ تہٕ معزز سامعین، سیدنا شیخ سید عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ، ییٚمۍ سُنٛد عُرس مبارک چھُ 11مِس تاریخس پٮ۪ٹھ، اور عقیدت مند چھِ بڑٕ شوق سان، ذوق سان یِہُنٛد عُرس مبارک مناوان، اتھ منٛز شٲمِل گژھان۔ عقیدت مند چھِ گرن منٛز یِہُنٛد ختمات پران۔ اللہ تعالیٰ دِیِن توفیق اَسہِ امیُک، یہِ محفل منعقد کرنُک۔ امہِ برونٛہہ کہِ بہٕ واتہٕ یِہنٛدِ سوانحِ حیٲتی ہُنٛد کینٛہہ کرو تذکرٕ تُہنٛدِس خدمتس اندر۔ گۄڈٕنیتھ ییٚلہِ من جملہ وٕچھو أسۍ کیٛاہ چھِ شان اولیاء کرام رضوان اللہ تعالیٰ علیہم اجمعین ہٕنٛز۔ یِم کمہِ شان چھِ اللہ تعالیٰ ہن، یِہنٛز شان کمہِ آیہِ چھِ بیان کٔرمٕژ اور یِہنٛز شان کمہِ آیہِ چھِ بیان کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مختصر کینٛہہ گزٲرِشات کرنہٕ پتہٕ واتو أسۍ حضور سیدنا غوث الاعظم رضی اللہ تعالیٰ عنہ ہٕنٛدِس سوانحِ حیٲتی پٮ۪ٹھ انشاءاللہ۔ سیرت مبارکہ کرو پتہٕ بیان انشاءاللہ۔ تہٕ معزز سامعین، اللہ تعالیٰ فرماوان مختلف جاین اولیاء کرامن ہٕنٛز شان کران بیان۔ اکھ آیہ مبارکہ یۄس تۄہہِ برونٛہہ کنہِ تلاوت کٔر، یۄس بارہا مشہوٗر آیہ مبارکہ چھِ، یۄس أکِس بچس بچس یاد چھِ۔ الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ الا خبردار، ان بے شک، اولیاء اللہ، یِم اللہ تعالیٰ سٕنٛدۍ دوست چھِ آسان، یِم اللہ تعالیٰ سٕنٛدۍ دوست چھِ آسان، لا خوف، تِمن چھُنہٕ کٕہٕنۍ تہِ خوف آسان، ولا هم یحزنون، نہ گژھن تِم غمگیٖن، نہ آسہِ تِمن کانٛہہ خوف، نہ آسن تِم غمگیٖن، نہ دُنیاہس اندر تہٕ نہ ٲخرتس۔ کیٛازِ یہِ چھَنہٕ دُنیہٕکہِ تَمہِ غمٕچ ذِکِر کینٛہہ، یہِ چھِ تِمن غمن ہٕنٛز ذِکِر، یِم غم قیامتس اندر آسن۔ تمام گژھن غمن اندر مبتلا، مگر یِم رۄب سٕنٛدۍ ٹٲٹھۍ محبوب آسن، تِمن نہ آسہِ تَمہِ دۄہ غم تہٕ نہ آسن تِم غمگیٖن، نہ آسٮ۪کھ کانٛہہ تکلیٖف۔ کیٛازِ تَمہِ دۄہ آسن تِمے اولیاء کرام، یِمو دُنیاہس اندر سوٚرمُت آسہِ خۄدا تہٕ بیٚیہِ خۄدایہِ سُنٛد رسول صلی اللہ علیہ وسلم، تِم آسن تَمہِ دۄہ بے خوف تہٕ بے غم۔ یِتھے پٲٹھۍ چھُ سورہ کہفس اندر اللہ تعالیٰ اولیاء ہٕنٛز شان کران بیان۔ بلکہ چھُ سورہ کہف ییٚلہِ وٕچھو أسۍ، خدایا۔ کہف چھِ ونان گۄپھِ، غار۔ عربی پٲٹھۍ چھِ کہف ونان گۄپھِ۔ مطلب غار چھِ آسان، گۄپھ چھِ آسان، اتھ چھِ عربی پٲٹھۍ کہف ونان۔ اتھ سورہ شریفس چھُ ناوٕے پیوٚمُت گۄپھِ ہُنٛد سورہ۔ گۄپھ چھِنہ ونان، گۄپھ کٲشِر پٲٹھۍ چھِ ونان گۄپھ، گۄپھِ ہُنٛد سورہ۔ اتھ چھُ ناوٕے یوت۔ امہِ پتہٕ ییٚلہِ وٕچھو اتھ منٛز کمِچ چھِ ذِکِر، مختلف موضوعاتن پٮ۪ٹھ چھُ اللہ تعالیٰ ہن اتھ منٛز آیہِ برکت نٲزِل کٔرمٕژ۔ مگر أکِس جایہِ چھُ اللہ تعالیٰ کنٹینیو کینٛہہ آیتہٕ بیان کران، کینٛژن اصحابن متعلق، کینٛژن صاحبن متعلق چھُ اللہ تعالیٰ ہن یِم آیتہٕ نٲزِل کٔرمٕژ۔ یِمن ناو چھُ اصحابِ کہف۔ اصحاب گوٚو صاحبُک جمع، یعنی یِم ٲسۍ اَکُے، یِم ٲسۍ واریاہ، ترٛیٚیو کھۄتہٕ زیادٕ۔ تَوَے چھُ جمعُک صیغہ اللہ تعالیٰ وَنان اصحاب۔ ترٛیٚیو کھۄتہٕ زیادٕ چھِ۔ اَتھ منٛز چھُ اختلاف۔ 3 چھا، 5 چھا، 7 چھا، اَتھ منٛز چھُ اختلاف۔ مگر چونکہ ترٛیٚیو کھۄتہٕ چھِ زیادٕ، تَوَے چھِ اَتھ منٛز یِوان وَننہٕ اصحاب۔ اگر اکھ آسہِ، سُہ گوٚو صاحب، یِم چھِ اصحاب۔ یِم ٲسۍ رۄب سٕنٛدۍ ٹٲٹھۍ بندٕ۔ یِم ٲسۍ سیدنا عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدِ دورس اندر۔ چونکہ یہِ واقعہ چھُ شاید اَکہِ لَٹہِ تۄہہِ ووٚنمُت۔ اَمِچ کَرٕ نہٕ بہٕ زیادٕ وضاحت کینٛہہ، مگر مختصر وَنہٕ بہٕ کہِ اللہ تعالیٰ کَمہِ آیہِ چھُ پنٛنٮ۪ن ٹاٹھٮ۪ن ہٕنٛز ذِکِر قرآنَس اندر کران۔ لیکن یِمن ٹاٹھنٕے ہٕنٛز یوت ذِکِر کینٛہہ، بلکہِ تِمنٕے یوت ہٕنٛز چھُنہٕ اللہ تعالیٰ ذِکِر کران، یِمو سوٚر خۄدا تہٕ بیٚیہِ خۄداے سُنٛد رسوٗل، بلکہِ یِم تِمن سۭتۍ جُڑے، یِم تِمن سۭتۍ جُڑے، یِم تِمن سۭتۍ جُڑِتھ روٗدۍ دُنیاہَس اندر، تِہنٛز ذِکِر تہِ کٔر خۄدایَن بڑٕ بہتریٖن طریٖقَس۔ تی چھُ اَسہِ سورُے کانٛہہ۔ اتھ منٛز چھُ رۄب فرماوان، "وترى الشمس إذا تزاور عن كهفهم ذات اليمين وإذا غربت تقرضهم ذات الشمال وهم في فجوة منه ذلك من آيات الله۔" "وترى الشمس إذا تزاور عن كهفهم ذات اليمين۔" تُہۍ حض وٕچھِو یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ تَمیُک وقت چھُ ذِکِر۔ تُہۍ حض وٕچھِو، "وترى الشمس إذا تزاور عن كهفهم ذات اليمين۔" تُہۍ حض وٕچھِو یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ حض آفتاب کھسان چھُ، ییٚلہِ آفتاب کھسان چھُ، سُہ حض چھُ پٮ۪وان اَتھ گۄپھِ دٔچھنہِ طرفہٕ کھسنہٕ وِزِ۔ "وإذا غربت"، ییٚلہِ وۄنۍ آفتاب چھُ غروب، "تقرضهم ذات الشمال"، یہِ آفتاب چھُ پنٕنۍ لایٹ، پنٕنۍ پرٛو ترٛاوان، پنٕنۍ زٕژ ترٛاوان، گۄپھِ ہِنٛدِ کھوورِ طرفہٕ۔ کھسنہٕ وِزِ چھُ آفتابٕچ زٕژ پٮ۪وان گۄپھِ دٔچھنہِ طرفہٕ۔ ییٚلہِ وۄنۍ آفتاب چھُ غروب، "وإذا غربت"، ییٚلہِ وۄنۍ غروب چھُ گژھان، آفتابٕچ زٕژ چھِ پٮ۪وان کھوورِ طرفہٕ۔ "وهم في فجوة منه۔" أتھۍ محفوظ جایہِ ٲسۍ اللہ تعالیٰ ہن یِم تھٲومٕتۍ، یِم ٹٲٹھۍ تھٲومٕتۍ۔ أتھۍ محفوظ جایہِ ٲسۍ اللہ تعالیٰ ہن یِم محفوظ تھٲومٕتۍ۔ "ذلك من آيات الله۔" یِمے چھِ رۄب سٕنٛدۍ نِشانات۔ آیات اللہ، آیات چھِ وَنان نِشان۔ یِمے چھِ اللہ تعالیٰ سٕنٛدۍ نِشان۔ مُفسرینو کوٚر شرح۔ دوٚپُکھ، یُس یہِ اللہ تعالیٰ اَمہِ پتہٕ کوٚر بیان، "ذلك من آيات الله"، بس یِہوٚے چھُ اللہ تعالیٰ سُنٛد نِشانات۔ اَمہِ اَنٛدٕ کیٛاہ چھُ مُراد؟ فرموو، مُراد چھُ اَمہِ اَنٛدٕ یی، ییٚمہِ ساتہٕ یہِ گۄپھ ٲس، یوٚت کال نہٕ اَتھ گۄپھِ منٛز اصحابِ کہف ٲسۍ، یِم رۄب سٕنٛدۍ ٹٲٹھۍ ٲسۍ، تیوٗت کال ییٚلہِ آفتاب اوس کھسان، کھسنہٕ وِزِ تہِ ٲس آفتابٕچ لایٹ گژھان کوٚت؟ گۄپھِ منٛز۔ وَسنہٕ وِزِ تہِ ٲس آفتابٕچ لایٹ۔ نتائج واتان کوٚت؟ گۄپھِ منٛز۔ مگر ینہٕ پٮ۪ٹھٕ یِم ؤلی اتھ گۄپھِ منٛز روٗدۍ، یِم کۭتِس کالس روٗدۍ؟ کۭتِس کالس روٗدۍ؟ 309 ؤرین۔ کۭتِس کالس؟ یِم روٗدۍ 309 ؤرین اتھ گۄپھِ منٛز۔ یِمن 309 ؤرین امہِ برونٛہہ ییٚلہِ آفتاب اوس کھسان، کھسنہٕ وِزِ ٲس آفتابٕچ زٕژ پٮ۪وان گۄپھِ منٛز۔ ییٚلہِ لوسان اوس، تَمہِ ساتہٕ تہِ اوس آفتابٕچ زٕژ پٮ۪وان گۄپھِ منٛز۔ مگر ییٚمہِ دۄہ اصحابِ کہفو پنُن مسکن بنٲو یہِ گۄپھ، اتھ گۄپھِ منٛز ژاے، تنہٕ پٮ۪ٹھٕ برابر 309 ؤرین اللہ تعالیٰ ہن ووٚن آفتابس، دوٚپنس، ژٕ بدلاو پننہِ وتہٕ۔ ژٕ بدلاو پننہِ وتہٕ۔ اوٚتام ٲس چٲنۍ وتھ، کھسنہٕ وِزِ ٲس آفتاب، چٲنۍ لایٹ پٮ۪وان گۄپھِ منٛز، وسنہٕ وِزِ تہِ ٲس لایٹ پٮ۪وان گۄپھِ منٛز۔ اتھ جایہِ ٲس یہِ گۄپھ، اتھ مقامس پٮ۪ٹھ ٲس یہِ گۄپھ۔ مگر آج کے بعد ژٕ بدلاو پننہِ وتے، تِکیازِ وۄنۍ اگر چٲنۍ لایٹ کھسنہٕ وِزِ تہٕ وسنہٕ وِزِ گۄپھِ منٛز پیٚیہِ، امہِ سۭتۍ واتہِ تکلیف میانٮ۪ن ؤلین۔ سبحان اللہ۔ امہِ سۭتۍ ما چھُ قرآن، یہِ چھُنہٕ حدیث تہٕ اتھ ضعیف ونان اتھ۔ پتہٕ سند لاگو، یہِ چھُ قرآن کران بیان۔ رۄب فرماوان، میٲنۍ نشانات چھِ یِمے، مےٚ تٔگۍ تمہِ ساتہٕ بدلاوٕنۍ آفتابچہِ وتہٕ۔ أمِس آفتابس ووٚن مےٚ، ژٕ بدلاو یِمن 309 ؤرین پنٕنۍ وتھٕے، تِکیازِ اتھ گۄپھِ منٛز نہ گژھِ چٲنۍ لایٹ کھسنہٕ وِزِ پیٚنۍ، نہ گژھِ وسنہٕ وِزِ پیٚنۍ اتھ منٛز چٲنۍ لایٹ، تِکیازِ اتھ منٛز چھِ میٲنۍ ؤلی۔ ذالک من آیات اللہ، یِمے چھِ رۄب سٕنٛدۍ نشان۔ مگر وۄنۍ پرٛژھو أسۍ قرآنسٕے۔ کٲنٛسے پرٛژھو نہٕ، قرآنسٕے وَنو أسۍ، دَپوس، اے سانہِ خۄدایہِ، ژٕ وَن اَسہِ، یہِ آفتاب کھسُن تہٕ وَسُن، یہِ کیٛاہ چھُ؟ یہِ آفتاب کھسُن تہٕ وَسُن، یہِ کیٛاہ چھُ؟ یہِ آفتاب کھسُن تہٕ وَسُن، یہِ کیٛاہ چھُ؟ دَپان، یہِ آفتاب کھسُن تہٕ وَسُن، یہِ چھُ أمِس آفتابَس تَمی ساتہٕ آمُت مُقرر کرنہٕ۔ ژےٚ کَمہِ وَتہِ چھُے کھسُن؟ ژےٚ کَمہِ وَتہِ چھُے؟ ییٚلہِ خۄدایَن آفتاب بنوو، تَنہٕ پٮ۪ٹھٕ آو أمِس حُکُم کرنہٕ، ژےٚ کَمہِ وَتہِ چھُے کھسُن؟ ژےٚ کَمہِ وَتہِ چھُے؟ والشمس تجری لمستقر لها ذلك تقدير العزيز العليم۔ غالباً چھِ سورہ یاسینس اندر آیت۔ ہاں؟ والشمس تجری لمستقر لها ذلك تقدير العزيز العليم۔ یہِ آفتاب کھسُن اور یور دورٕ دوٗپ کرُن، لمستقر لها، یہِ چھُ أمِس مُقرر آمُت کرنہٕ۔ ذلك تقدير العزيز العليم، اَتھ چھُ وَنان رۄب سُنٛد تقدیٖر، یہِ چھُ تقدیٖر، یہِ چھُ مُقدر أمِس آمُت کرنہٕ۔ یہِ چھُ أمِس مُقدرس آمُت گۄڈَے لیکھنہٕ۔ یہِ چھُ تقدیٖرس منٛز أمِس گۄڈَے آمُت لیکھنہٕ، اے آفتاب، ژےٚ کپٲرۍ چھُے کھسُن؟ ژےٚ کپٲرۍ چھُے؟ یہِ کیٛاہ بنیو؟ قرآن ووٚن، یہِ گوٚو تقدیٖر، یہِ چھُ أمِس آفتابس تقدیٖر۔ یِتھ پٲٹھۍ اَسہِ چھُ تقدیٖر، اَسہِ کیٛاہ یی زندگی منٛز؟ چھُنہ تقدیٖر؟